بسم اللہ الرحمن الرحیم۔ عزیز تہٕ ٹاٹھیو بچو، نٔیمہِ جمٲژ خٲطرٕ کِتاب، کٲشِر کِتابہِ منٛز پرو أسۍ آز، یُس اَسہِ گُزشتہ سبقُک عنوان اوس، کینٛہہ کٲشِرِ تلمیح۔ آز پرو أسۍ کٲشرِچ، یَتھ منٛز چھِ واریاہ تلمیح، شیٚیِم تلمیح۔ تٲزۍ بَٹُن کان، بڈشاہ سٕنٛدِس۔ ژوٗرِم تلمیح چھِ یہِ، تٲزۍ بَٹُن کان۔ بڈشاہ سٕنٛدِس وقتس منٛز چھُ اکھ غریٖب شخصا اوسمُت۔ ناو اوسُس تٲزۍ بٹ۔ یہِ اوس سیوٚد سادٕ تہٕ اَن پَڑھ اِنسانا، نہٕ کُنہِ نوکری لایق تہٕ نہٕ کینٛہہ کار کسب زانان۔ وۄنۍ گوٚو، لۄکچارسٕے منٛز اوس کُنہِ کُنہِ تیٖر چلاوُن ہیٚچھنٕچ کوٗشِش کران۔ بڈشاہ پیوٚو اَکہِ دۄہ خیال، منٛزے کرٕ بہٕ یہِ عرض تہِ، عزیٖز بچو، بڈشاہ اوس کٔشیٖرِ ہُنٛد بوٚڑ بار اکھ بادشاہ۔ بڈشاہس پیوٚو اَکہِ دۄہ خیال زِ بہٕ کرٕ ہا پننٮ۪ن تیٖر اندازن امتحانہ۔ أمۍ تھاونوو اکھ نشان مقرر کٔرِتھ تہٕ فوجہِ کٮ۪ن تیٖر اندازن ووٚنُن تیٖر چلاوُن۔ ساروے لٲے تیٖر، پوٚز نشانس پٮ۪ٹھ پیوٚو نہٕ کانٛہہ۔ پوٚز نشانس پٮ۪ٹھ بیوٗٹھ نہٕ کٲنٛسہِ۔ تماشگیرن منٛز اوس تٲزۍ بٹ تہِ۔ یہِ آو بادشاہس برونٛٹھ کُن تہٕ دوٚپنس، "بہٕ تہِ کرٕ ہا آزمٲیشہ۔" جنٛدٕ لٲگِتھ أمِس شخصس کُن وٕچھِتھ گٔیہِ بادشاہس حٲرٲنی۔ پوٚز، أمِس تہِ دِتُن تیٖر چلاونُک اِجازت۔ خۄداے سُنٛد یژھُن، یُتھُے أمۍ تیٖر چلوو، یہِ بیوٗٹھ سیوٚدُے نِشانس پٮ۪ٹھ۔ فوجٕکۍ تیٖر انداز گٔے کھجل تہٕ بادشاہ گوٚو خۄش۔ تٲزۍ بٹس آو فوجس منٛز بوٚڑ عہدٕ دِنہٕ تہٕ پتہٕ کٔر أمۍ فوجس منٛز ییٖژ ترقی زِ سُہ چھُ کٔشیٖرِ ہٕنٛدٮ۪ن بہتریٖن سپاہ سالارن منٛز گٔنٛزرنہٕ یِوان۔ آز تہِ ییٚلہِ کٲنٛسہِ ہنٛگہٕ منٛگہٕ کُنہِ کارس منٛز سیٚزر گژھِ، دپان چھِ، "یہِ ہسا گوٚو تٲزۍ بٹُن کان" یا "أمِس گٔے تٲزۍ بٹٕنۍ کان۔" ییٚلہِ تہِ کٲنٛسہِ ہنٛگہٕ منٛگہٕ قٕسمتُک زور گژھان چھِ، تَتَس چھِ أسۍ یہِ محاورٕ، یہِ تلمیح استعمال کران کہِ یہِ ہسا گوٚو تٲزۍ بٹُن کان۔ یِتھَے پٲٹھۍ چھِ